जल सिलसिलों और आसमानों से बातें करते चिनार के दरख्त। यह तो है कश्मीर जन्नत नज़ीर और हम हैं कश्मीर की आवाज़, सोन FM Kashmir network. Suno FM Kashmir network पर आप सुन रहे हैं प्रोग्राम यरबल कश्मीरी, RJ Tahira Rashid के साथ। السلام علیکم، سٲری وٕچھن وٲلۍ، بیٚیہِ سٲری بوزن وٲلۍ۔ بوزنٲیِو سا، کیٛاہ حال چھُ، کیٛاہ چھُ کران، کِتھ چھِ گُزران یِم تۭرٕکۍ دۄہ؟ بہٕ وَنہٕ تۄہہِ زِ تُہۍ چھِو وٕنکیٚنَس سونو FM 89.4 Kashmir network پٮ۪ٹھ۔ تُہۍ چھِو اَسہِ بوزان لٔگمٕتۍ، سۭتۍ سۭتۍ چھِو تُہۍ اَسہِ فیس بُک پٮ۪ٹھ وٕنکیٚنَس لایِو لٔگمٕتۍ وٕچھان۔ تُہۍ چھِو وٕنکیٚنَس وٕچھان پروگرام یاربل وِد تہذیٖب، بہٕ تۄہہِ سۭتۍ میزبان طاہرہ رشیٖد۔ سون یہِ پروگرام چھُ ہفتس منٛز دۄن دۄہن لگان، مطلب بُدوارِ بیٚیہِ برٛٮ۪سوارِ۔ تُہۍ چھِو سون پروگرام وٕچھِتھ ہٮ۪کان، بیٚیہِ بوٗزِتھ ہٮ۪کان۔ یَتھ سون پروگرام چھُ تُہۍ دۄہس 1 بجے تہٕ 3 بجے تہٕ ریڈیوَس پٮ۪ٹھ تہِ بوٗزِتھ ہٮ۪کان، سۭتۍ سۭتۍ چھُ فیس بُکَس پٮ۪ٹھ لایِو وٕچھِتھ تہِ ہٮ۪کان۔ اُمید چھِ زِ تُہۍ ٲسِو ٹھیٖک ٹھاک، ییٚتہِ ٲسِو خۄشحال ٲسِو، یِم تۭرٕکۍ دۄہ یُس جوٚم چھِ تِم ٲسِو اِنجاے کران، لیکن سۭتۍ سۭتۍ تۄہہِ چھِ احتیاطی تدابیٖر تہِ کران۔ بیٚیہِ وٕچھان چھِو تُہۍ زِ خۄشٕک تۭر چھِ، بیٚیہِ بارش چھِنہٕ لگان کینٛہہ، تہٕ ییٚمہِ وجہ سۭتۍ مطلب واریاہ بٮ۪مارِ چھِ پھٔہلان۔ بیٚیہِ یُس دھُنٛد چھُ نہ، دھُنٛد چھِ زیادٕ پیٚمٕژ، ییٚمہِ وجہ سۭتۍ تۭر چھِ واریاہ زیادٕ گٔمٕژ۔ بیٚیہِ یُس چھِ ہر قٕسمٕچ یِم بٮ۪مارِ چھِ نہ، تِم چھِ پھٔہلان لٔجمٕژ۔ بٮ۪مارِ پھٔہلنٕکۍ وجہ کیٛاہ چھِ؟ مطلب، تۭر گژھِ سٹارٹ، لیکن یِژھ بارش کران کینٛہہ، تہٕ تقریٖباً اَکہِ یا دۄیہِ پھِرِ کٔر بارش، ییٚمہِ وجہ سۭتۍ، مطلب، یوٗت پیوٚو نہٕ فرق کینٛہہ، تہٕ یُس آب چھُ، سُہ تہِ ہۄکھیو لوٗکن ہُنٛد۔ بیٚیہِ واریاہ بیٚیہِ تہِ مسائل چھِ، ییٚمہِ وجہ سۭتۍ لوٗکھ چھِ واریاہ پریشان، تہٕ دُعا کٔرِو زِ بارش گژھِ لگٕنۍ جل جل۔ اگر بارش لگہِ تہٕ تۭر منٛز، تۭر تہِ گژھِ زیادٕ، لیکن یہِ چھِ زِ بٮ۪مارِ یِم چھِ نا، تِم گژھن کم، بیٚیہِ یُس یہِ خۄشٕک تۭر چھِ، اَمہِ نِش چھِ بارشٕے ٹھیٖک۔ تُہۍ ؤنِو سا، تُہُنٛد دۄہ کِتھ چھُ گُزران، کیٛاہ چھِو کران؟ بیٚیہِ تہٕ یُس چھُ تۭرُک یُس تیٲری چھِ، سۄ چھا پوٗرٕ گٔمٕژ تُہٕنٛز؟ ژھور یِم آزاد کشمیٖری، یِم یَتھ کٔنۍ پہاڑی علاقن منٛز روزن وٲلۍ لوٗکھ چھِ، تِم آسن وٕنکیٚنَس اَسہِ انگیٹھی برٛونٛہہ منٛز بِہِتھ یا نارس برٛونٛہہ منٛز بِہِتھ آسن اَسہِ بوزان یا وٕچھان لٔگمٕتۍ۔ تہٕ کیٛاہ چھِ زِ تُہۍ کٔرِو اِنجاے پَنُن نار بیٚیہِ انگیٹھی، اگر تُہۍ دَپان چھِو تہٕ تُہۍ سُہ کٔرِو اِنجاے۔ بیٚیہِ اَسہِ تہِ کٔرۍزِ دُعا زِ اَسہِ تہِ دِیِن خۄداے سَخ ہِمت نہ زِ أسۍ تہِ کَرو یہِ تۭر، یہِ تۭر چھِ برداشت کرنٕچ ہِمت تہِ چھِ سٲنۍ۔ لیکن کینٛہہ چھِ تۭرِ ہٕنٛدۍ تہِ چھِ کِہیٖنۍ دۄہ۔ تقریٖباً یُس پوہ ہیوٗ چھُ نہ پوہ، پوہُک رٮ۪تھ گوٚو سٹارٹ، بیٚیہِ پوہ ماگ، یِم زٕے رٮ۪تھ چھِ آسان یَتھ منٛز زیادٕ تۭر چھِ آسان۔ تَمہِ پَتہٕ گژھِ بہار سٹارٹ، بیٚیہِ بہار کیٛاہ، گرمی چھِ سٹارٹ گژھان۔ بہارُک یُس موسم، سُہ چھُنہٕ یوٗت یِوان چھُنہٕ کینٛہہ۔ بہار بیٚیہِ خزان یُس چھُ نہ، تَمیُک موسم چھُنہٕ یِوان کینٛہہ، بلکہِ گرمی چھِ زیادٕ گژھان۔ یُس ماحولَس منٛز چینجِنٛگ چھِ گٔمٕژ، گلوبل وارمنٛگ چھِ گٔمٕژ، تَمہِ وجہ سۭتۍ یُس چھُ بہارُک بیٚیہِ یُس بہار یا اگر أسۍ وَنو سونٛتھ بیٚیہِ یُس ہردُک یُس موسم چھُ نا، سُہ چھُ مطلب کم گوٚمُت، تَمیُک اثر چھُ کم گوٚمُت، یا زیادٕ تۭر کران یا زیادٕ گرمی گژھان۔ یِمے زٕ یِم موسم چھِ نا، یِمنٕے عرصس منٛز چھِ سَخ یِتھ کٔنۍ یِم عرصہٕ چھِ سَخ زیادٕ گٔمٕتۍ۔ یِم لوٗکھ چھِ نا، تِمن چھُ کیٛازِ کہِ پنٕنۍ یِم جنگلات، تِم ژٹان چھِ سٹارٹ کٔرمٕتۍ ییٚمیُک وجہ سۭتۍ، کیٛازِ کہِ کاربن ڈاے آکسایڈ، یہِ چھَنہٕ اکھ زہریلی گیس نا، اَمیُک وجہ سۭتۍ سون ایٹماسفِیَر، یہِ چھُ مطلب یِتھ کٔنۍ آلوٗد یا گنٛد گوٚمُت۔ تہٕ کیٛازِ کہِ اگر أسۍ وٕچھو نا، تہٕ کاربن ڈاے آکسایڈ، یہِ چھُ ایبزارب کران کُلی، لیکن اگر کُلی أسۍ ژھٕنوکھ ژٔٹِتھ، تہٕ کاربن ڈاے آکسایڈ کور گژھِ؟ یہِ چھُ گیس، یُس چھُ سُہ گژھِ ایٹماسفِیَر منٛز، بیٚیہِ سون یُس ایٹماسفِیَر چھُ نا، سُہ چھُ اَتھ گیس یُس چھُ سُہ چھُ ٹریپ ژھٕنان کٔرِتھ، بیٚیہِ ییٚمہِ وجہ سۭتۍ یُس سَن، یا اگر أسۍ وٕچھو تہٕ یِتھ کٔنۍ أسۍ گرمی منٛز چھِ اضافہٕ گژھان، بیٚیہِ یُس گلوبل چینجِنٛگ یا گلوبل وارمِنٛگ چھِ نا، اَمیُک اِمکانات چھِ زیادٕ گژھان، بیٚیہِ یِتھ کٔنۍ أسۍ اَمہِ وجہ سۭتۍ چھِ فلڈ تہِ یِوان۔ لیکن خیر، بہٕ وَنہٕ تۄہہِ زِ تُہۍ چھِو وٕنکیٚنَس اَسہِ فیس بُکَس پٮ۪ٹھ لایِو ہٮ۪کان وٕچھِتھ۔ اگر تُہۍ تہِ سٲنِس پروگرامَس منٛز شٲمِل چھِو گژھُن چاہان، تہٕ تَمہِ خٲطرٕ تۄہہِ چھُ یہِ کَرُن زِ ساروٕے کھۄتہٕ گۄڈٕ ییٚتہِ سونو FM Kashmir کٔرِو ٹایپ۔ تَمہِ بعد تُہۍ چھِو اَسہِ فیس بُکَس پٮ۪ٹھ لایِو ہٮ۪کان وٕچھِتھ۔ بیٚیہِ سٲنۍ یِم ییٖتۍ تہِ نشریات تہٕ آسَن، تِم چھِو تُہۍ کٲنٛسہِ وقتہٕ، کٲنٛسہِ تہِ جایہِ بِہِتھ وٕچھِتھ ہٮ۪کان، اِنجاے چھِو ہٮ۪کان کٔرِتھ۔ اَمہِ سۭتۍ سۭتی تُہۍ چھِو سٲنِس پروگرامَس منٛز شٲمِل ہٮ۪کان گٔژھِتھ، کال کٔرِتھ، میسیج کٔرِتھ یا یُس تُہُنٛد کامٮ۪نٛٹ کٔرِتھ چھِ أسۍ تۄہہِ جویِن کَران۔ اگر تُہۍ کال کٔرِتھ چھِ اَسہِ جویِن ہٮ۪کان کَران چھُو، تہٕ تَمہِ خٲطرٕ سون ٹیلی فون نمبر چھُ 0582253237 9۔ اَمہِ سۭتۍ سۭتی تُہۍ چھِو سٲنِس پروگرامَس منٛز میسیج ہٮ۪کان کٔرِتھ۔ میسیج کَرنہٕ خٲطرٕ تۄہہِ چھُ یہِ کَرُن زِ ساروٕے کھۄتہٕ گۄڈٕ ییٚتہِ HAK لیکھِو، سپیس دِیِو، پَنُن یُس ناو بیٚیہِ پیغام تُہۍ لیکھِتھ سینڈ کٔرِو 8881، یعنی 881 پٮ۪ٹھ۔ تَمہِ بعد تُہٕنٛدۍ یِم میسیج آسَن، تِم پَرہوکھ أسۍ پنٛنِس پروگرامَس منٛز۔ بیٚیہِ تُہُنٛد یُس اِنفارمیشَن آسہِ، تُہۍ واتناوو سٲنۍ یِم ویٖوٲرٕس یا سٲنۍ یِم بوزَن وٲلۍ سامعیٖن چھِ، تِمَن تام واتناوو۔ سٲنِس پروگرامَس منٛز چھِ تۄہہِ کامٮ۪نٛٹ ضروٗر کَران، وَنان چھِ زِ تۄہہِ کیُتھ چھُ لَگان سون پروگرام، پَنٕنۍ راے ہُنٛد اظہار چھِ کَران، پَنٕنۍ یُس چھُنہٕ رِسپانس چھِ ضروٗر دِنۍ۔ بیٚیہِ وَنان چھِ زِ تۄہہِ کیُتھ چھُ لَگان سون پروگرام۔ اگر جان چھُ لَگان تہٕ کامٮ۪نٛٹ یا میسیج کٔرِتھ یا کال کٔرِتھ چھِو تُہۍ اَسہِ ؤنِتھ ہٮ۪کان۔ سۭتۍ سۭتی لایِک شِیر ٲسِو ضروٗر کَران اَسہِ، سۭتۍ سۭتی یُس فالو کَران مٔشرٲیزیو نہٕ کِہیٖنۍ تہِ۔ کیٛازِکہِ تۄہہِ چھِ پَتہ زِ أسۍ چھِ زیادٕ تر پنٛنِس یَتھ پروگرامَس منٛز تہٕ پنٕنۍ کشمیٖرُک یُس کلچر روایات بیٚیہِ یِم تہٕ تَمیُک یِم کشمیٖرٕکۍ یِم لوٗکھ، تِمن وۄتھان بیٚہن، تَتھ پٮ۪ٹھ چھِ زیادٕ سون کَنسَنٹرٛیٹ آسان، تِمن پٮ۪ٹھ چھِ أسۍ زیادٕ کَتھ کَران۔ تہٕ کیٛازِ تہٕ تۄہہِ تہِ سون پروگرام ضروٗر وٕچھان، بیٚیہِ پَنُن یُس فیٖڈبیک سُہ چھُ ضروٗر اَسہِ دِنۍ تۄہہِ۔ تہٕ پَنُن یُس یہِ پروگرام چھُ سٹارٹ کَران گۄڈٕنیتھ، اگر أسۍ ساروٕے کھۄتہٕ گۄڈٕنیتھ یُس بانٛگُن ٹایم چھُ گوٚمُت، تہٕ رژھا بوزو أسۍ بانٛگ، تَمہِ بعد کَرو أسۍ پَنُن یُس پروگرام چھُ نا، تَمیُک آغاز کَرو أسۍ۔ جی۔ ملتے ہیں بریک کے بعد۔ سنتے رہیے سونو FM radio net work. Muzaffarabad اور اس کے گرد و نواح میں اذان ظہر کا وقت ہوا چاہتا ہے۔ دوسرے علاقوں کے رہنے والے اپنے مقامی وقت کے مطابق نماز ادا کریں۔ الله أكبر، الله أكبر. الله أكبر، الله أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته يوم القيامة، إنك لا تخلف الميعاد. ارشاد باری تعالیٰ ہے، جو خوشی اور تکلیف میں خرچ کرتے ہیں اور غصہ ضبط کرنے والے ہیں اور لوگوں کو معاف کرنے والے ہیں، اور اللہ نیکی کرنے والوں کو دوست رکھتا ہے۔ ارشاد باری تعالیٰ ہے، وہ جو خوشحالی اور تنگدستی میں اللہ کی راہ میں خرچ کرتے ہیں اور غصہ پینے والے اور لوگوں سے درگزر کرنے والے ہیں، اور اللہ نیک لوگوں سے محبت فرماتا ہے۔ جی، تہٕ وۄمید چھِ زِ تۄہہِ آسیو بانٛگ بوزنہٕ۔ بیٚیہِ اَمہِ بعد تۄہہِ چھِ نماز حظ تہِ، یہِ چھِ ضروٗر کَرٕنۍ، کیٛازِکہِ یُس دُنیاہٕچ زِندگی یُس چھِ نا، سُہ چھِ 4 دۄہ۔ بیٚیہِ ٲخٕر کار اَسہِ چھِ خۄدایَس کُنُے گژھُن، بیٚیہِ خۄدایَس تہِ چھِ اَسہِ بُتھ دیُن۔ تہٕ سۭتۍ سۭتۍ یِم زِندگی ہٕنٛدۍ یِم معاملات چھِ نا، یِم چھِ چلان روزان، لیکِن خۄدایَس باپَتھ تہِ چھِ اَسہِ ٹایم کَڑُن آسان۔ تہٕ چلو سا کَرو أسۍ یُس پَنُن پروگرام تہِ سُہ کَرو أسۍ سٹارٹ۔ آز اگر أسۍ کَتھ کَرو نا، سون یُس آزُک ٹاپِک ییٚمیُک بارَس منٛز أسۍ کَتھ کَرو، سُہ چھُ یہِ زِ یُس سٲنۍ، سُہ کانٛہہ تہِ اِنسان، تٔمۍ سٕنٛز یُس زُبان چھِ نا یا اندازِ گُفتگوٗ، سُہ چھُ کٲنٛسہِ تہِ اِنسان سُنٛد یُس پہچان چھِ آسان۔ بیٚیہِ اگر أسۍ کَتھ کَرو تہٕ یُس کَتھ چھِ نا، سُہ چھُ کٲنٛسہِ تہِ اِنسان سٕنٛز سیٖرت، کِردار، بیٚیہِ اخلاق یا عادت اگر أسۍ وَنو تہٕ تَمیُک شیٖشہٕ چھُ آسان کہِ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ تہِ اِنسانَس سۭتۍ کانٛہہ تہِ کَتھ کَرو نا، تہٕ اَسہِ چھِ پَتہ لَگان زِ سُہ اِنسان کیُتھ چھُ۔ تہٕ تٔمۍ سٕنٛدِ بارَس منٛز چھِ أسۍ یِتھ کٔنۍ راے یِتھ کٔنۍ قٲیِم کَران نا، ییٚمہِ ساتہٕ أسۍ تٔمِس سۭتۍ کَتھ چھِ کَران۔ تہٕ اگر أسۍ وٕچھو تہٕ کانٛہہ تہِ اِنسان اگر سُہ یِتھ کٔنۍ جان کَتھ چھِ کَران یا ہمیشہ پازِٹِو چھِ روزان یا جان کَتھ چھِ کَران، تہٕ سٲنۍ چھِ تٔمِس باپَتھ یی آٹومیٹِک یی آسان نا زِ تٔمۍ سٕنٛز شخصیت ہٕنٛدِ بارَس منٛز چھِ أسۍ جج کَران زِ یہِ چھِ اَصٕل اِنسان، جان اِنسان چھِ۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ کانٛہہ یِتھ کٔنۍ ییٚمِس اِنسان سُہ اخلاق چھُنہٕ اَصٕل کینٛہہ تہِ، سُہ تٔمۍ سُنٛد یُس لہجہٕ سُہ چھُنہٕ اَصٕل کینٛہہ تہِ، یا سُہ لوٗکَن سۭتۍ اَصٕل پٲٹھۍ کَتھ چھُنہٕ کَران کینٛہہ تہِ، تہٕ اَسہِ چھِ پَتہ لَگان زِ سُہ یُس اِنسان چھُ نا، سُہ چھُنہٕ جان کینٛہہ تہِ۔ بے شک سُہ ٲسِن جان، لیکن آسان چھُ نا، کینٛہہ اِنسان چھِ آسان یِمَن تہِ یِتھ کٔنۍ لہجَس منٛز سختی چھِ آسان، تِمَن ہُنٛد یُس کَتھ کَرنُک انداز چھُ نا، سُہ چھُ آسان تیُتھ زِ کانٛہہ تہِ اِنسان یُس چھُ تٔمِس سۭتۍ کَتھ کَرُن چھُنہٕ پَسنٛد کَران کینٛہہ تہِ۔ بے شک سُہ اِنسان یوٗت تہِ اَصٕل ٲسِن، تہٕ اَمہِ وجہ سۭتۍ أسۍ یہِ ہٮ۪کان ؤنِتھ زِ یُس اندازِ گُفتگوٗ، کَتھ کَرنُک یُس انداز چھُ یا یہِ چھِ أسۍ ہٮ۪کان ؤنِتھ زِ یُس کَتھ کَرنُک انداز کیٛاہ تہٕ یُس جان کَتھ چھِ نا، سُے چھُ اِنسان سٕنٛز اَصٕل پہچان آسان۔ اِنسانَس چھِ أسۍ جج کَران، وٕچھان چھِ زِ سُہ کیُتھ چھُ۔ بیٚیہِ اگر أسۍ کَتھ کَرو نا، تہٕ کانٛہہ تہِ اِنسان ییٚمہِ ساتہٕ کَتھ چھِ کَران، تہٕ تَمہِ وقتہٕ چھِ پَتہ لَگان زِ تٔمِس اِنسان سٕنٛز یُس شخصیت تہٕ سُہ کیٛاہ چھُ۔ اَمہِ باپَتھ ضروٗرت چھِ زِ اگر أسۍ کٲنٛسہِ کَتھ کَران چھِ، تہٕ یہِ گژھِ یہِ آسُن زِ سُہ کَتھ گژھِ بیٚکِس سَمٕجھ یِنۍ۔ سَمٕجھ یِنہٕ نِش مُراد چھِ زِ سُہ صاف کَتھ کٔرِو واریاہ صاف، بیٚیہِ یُس دوستانہ یُس تعلقات چھُ نا، سُہ کٔرِو أکِس بیٚکِس سۭتۍ قٲیِم تُہۍ۔ کَتھ کَرنُک یُس انداز چھُ نا، سُہ چھُ ہر أکِس سۭتۍ یِتھ کٔنۍ ڈِفرنٹ آسان۔ اگر أسۍ وٕچھو تہٕ سٲنۍ یِم دوست، تِمَن سۭتۍ یِم سون تعلقات چھِ آسان یا أسۍ یِتھ کٔنۍ أسۍ کَتھ کَران چھِ، تہٕ سُہ چھُ تۄہہِ تہِ پَتہ زِ دوستَن سۭتۍ أسۍ کیٛاہ کَتھ چھِ کَران۔ لیکن پروفیشنل لیول پٮ۪ٹھ اَسہِ چھِ واریاہ لوٗکھ سَمکھان، واریاہ لوٗکَن سۭتۍ چھِ اَسہِ واسطہٕ پٮ۪وان، تہٕ تَمہِ سۭتۍ چھِ یہِ آسان زِ الفاظن ہُنٛد چُناو چھُ پٮ۪وان کَرُن، وٕچھُن چھُ پٮ۪وان زِ کٔمِس اِنسان سۭتۍ کیٛاہ چھُ کَتھ آسان کَرُن۔ یہِ چھُ سٲنِس بَسَس منٛز آسان، أسۍ چھِ وٕچھان برٛونٛہمِس اِنسانَس نا، وٕچھان چھِ زِ أمِس سۭتۍ کیٛاہ چھِ اَسہِ کَتھ کَرُن، کَتہِ، کَتھ پٮ۪ٹھ بیٚیہِ کٕم کِنۍ الفاظ چھِ اَسہِ استعمال کَرٕنۍ، یِمَن الفاظن پٮ۪ٹھ اَسہِ گرٛفت چھِنہٕ آسان، تِم ٲسِو یِتھ کٔنۍ ادا کَران۔ کیٛازِکہِ یہِ زبان یُس چھُ نا، یہِ چھُ اِنسانٕچ یُس کِردار، تٔمۍ سٕنٛز اَکھ واضح شکل چھِ آسان۔ بیٚیہِ أسۍ چھِ وٕچھان زِ یُس اِنسان یِتھ کٔنۍ ہر وقت پازِٹِو چھُ روزان، ہر وقت جان کَتھ چھِ کَران، تہٕ تٔمۍ سٕنٛدِ بارَس منٛز چھِ ہر اِنسان اَصٕل سونٛچان، بیٚیہِ تٔمۍ سُنٛد عزت چھِ کَران۔ تہٕ اگر تُہۍ چاہان چھِو زِ تُہُنٛد گژھِ کانٛہہ عزت کَرُن، تہٕ تَتھ باپَتھ چھِ ضروٗری زِ تُہٕنٛدِس لہجَس منٛز یا تُہۍ ییٚمہِ ساتہٕ کٲنٛسہِ سۭتۍ کَتھ چھِو کَران، تہٕ تُہۍ تہِ گٔژھِو یِتھ کٔنۍ بیٚکِس عزت دِنۍ۔ ییٚمہِ ساتہٕ ساتہٕ تُہۍ بیٚیَن عزت دِیِو نا، تہٕ بیٚیہِ کَرَن، یِم لوٗکھ چھِ، تِم کَرَن تُہٕنٛز آٹومیٹِک یِتھ کٔنۍ عزت۔ کانٛہہ تہِ، مطلب، کانٛہہ تہِ، گوٚنٛڈ ٲسِن، شرٲبۍ ٲسِن، کانٛہہ تہِ اگر اِنسان چھُ نا، مطلب، اگر سُہ کٲنٛسہِ سۭتۍ اَصٕل چھُنہٕ کِہیٖنۍ تہِ، لیکِن اگر تُہۍ چھِو تٔمِس سۭتۍ یِتھ کٔنۍ اَصٕل پٲٹھۍ کَتھ کَران، تُہٕنٛز اگر لہجہٕ ٹھیٖک چھُ، تہٕ کَتھ کَرنُک یُس انداز چھُ، سُہ اگر ساروی کھۄتہٕ ڈِفرنٛٹ چھُ، اَصٕل چھُ، تہٕ سُہ ہیٚکن یُس اِنسان چھُنہ، سُہ تہِ دی تۄہہِ عزت۔ کیٛازِکہِ یی چھُنہٕ آسان زِ عزت دیُس، عزت ہیوٗ، یہِ ہیٚکن یِتھ کٔنۍ کہاوت یہِ چھِ اَتھ پٮ۪ٹھ فِٹ یِوان۔ بیٚیہِ اگر أسۍ وٕچھو نا، تہٕ نظمہ یُس کَتھ کَران چھِنہ، سُہ چھِنہٕ ہر أکۍ سٕنٛز یِتھ کٔنۍ بَسٕچ کَتھ کِہیٖنۍ۔ یہِ چھِ اَکھ فن، بیٚیہِ یہِ ہیٚکن یُس فن چھُنہ، یہِ تہِ چھُ تِمن لوٗکن یِوان نا، یِم لوٗکھ یِتھ کٔنۍ زیادٕ کھۄتہٕ زیادٕ یِتھ کٔنۍ کِتاب چھِ پَران، یِم نہٕ حظ گرِفت یِتھ کٔنۍ پننٮ۪ن لفظن الفاظن پٮ۪ٹھ چھِ زیادٕ آسان، بیٚیہِ یِم نہٕ سونٛچ یُس چھُنہ، سُہ چھُ بٔڑ آسان۔ أسۍ چھِ وٕچھان زِ یِم لوٗکھ یِتھ کٔنۍ زیادٕ کِتاب چھِ پَران، ہر وقت لایبریرین منٛز چھِ آسان زِ یا کانٛہہ ناول وغیرہ یا یِتھ کٔنۍ اخبار وغیرہ چھِ پَران، تہٕ تِمن چھِ واریاہ چیٖزن بارس منٛز یِتھ کٔنۍ حظ علم آسان۔ بیٚیہِ تِم اگر أسۍ وٕچھو تہٕ یِم اِنسان یِتھ کٔنۍ تقریٖر یہِ یِتھ کٔنۍ بولنُک یُس فن چھُ، سُہ چھُ تِمن منٛز یہِ تقریٖرُک فن یُس چھُنہ، سُہ چھُ اِنسانس ممتاز تہِ کران۔ یُس گُفتگوٗ کرنُک یُس انداز، بیٚیہِ تٔمِس یُس صلاحیت چھِ نا، سۄ چھِ تُہٕنٛزن یُس خوٗبیَن بیٚیہِ یُس خامیَن چھِ، سۄ چھِ ظٲہِر کران۔ بیٚیہِ اگر تُہۍ جان چھِو، تہٕ سُہ چھُ یِم خوٗبی اگر تۄہہِ منٛز جان خوٗبی چھِ، تہٕ تِم چھِ تۄہہِ یِتھ کٔنۍ بیٚیَن لوٗکَن نِش واریاہ معتبر بیٚیہِ ممتاز تہٕ کران۔ اگر أسۍ وٕچھو، تہٕ کانٛہہ تہِ یِتھ کٔنۍ سماجی یا معاشرتی سرگرمی ہٕنٛدِ بنا پٮ۪ٹھ چھُنہٕ تُہۍ یِتھ کٔنۍ اَصٕل یا جان ہٮ۪کان یا معتبر چھُنہٕ ہٮ۪کان بٔنِتھ کینٛہہ، تہٕ یوٗت جلد تُہۍ یِتھ کٔنۍ زبان یا یُس فن تقریٖر کرنُک تہِ چھُنہٕ اکھ فن آسان۔ تقریٖرُک بنا پٮ۪ٹھ تہِ چھُ تُہۍ لوٗکن ہٕنٛدِ دِلس منٛز جل یِتھ کٔنۍ گرٕ ہٮ۪کان کٔرِتھ، بیٚیہِ تُہُنٛد یُس مُقام چھُنہ، سُہ چھُ واریاہ اہم بنان۔ بیٚیہِ تہٕ اگر أسۍ کَتھ کَرو، تہٕ اَسہِ گژھِ زِندگی ہٕنٛدِ ہر معاملَس منٛز کَم ہنا کَم زیادٕ یِتھ کٔنۍ واقفیت یا کَم زیادٕ کَتھ گژھِ اَسہِ پَتہ آسٕنۍ، تاکہِ اگر تَتھ حوالہٕ پٮ۪ٹھ اگر کانٛہہ کَتھ کَرِ، تہٕ اَسہِ نِش تہِ گژھِ کانٛہہ جواز، کانٛہہ کَتھ گژھِ آسٕنۍ، یُس أسۍ تہِ کَرو یا موضوع ہٕنٛدِ لحاظ سۭتۍ أسۍ تہِ ہٮ۪کو کانٛہہ کَتھ کٔرِتھ۔ معاشرَس منٛز یِتھ کٔنۍ اگر أسۍ وٕچھو، تہٕ روزُن باپَتھ بیٚیہِ یِتھ کٔنۍ میل جول باپَتھ یُس چھُ نا، سُہ چھُ کَتھ باتھ کَرُن چھُ اَکھ بُنیادی چیٖز، یُس سٲنۍ پہچان چھِ آسان۔ بیٚیہِ کَتھ باتھ کَرُن سۭتی چھِ اِنسان سٕنٛز پہچان بَنان۔ اَمہِ باپَتھ بہٕ وَنہٕ تۄہہِ زِ ہمیشہ جان سوٗنٛچِو یِتھ کٔنۍ، مُثبت سونٛچ تھٲیِو، بیٚیہِ یِتھ کٔنۍ اَصٕل یُس چھُ نا، اَصٕل سونٛچ ٲسِو تھاوان۔ بیٚیہِ ہمیشہ یُس اگر أسۍ چھِ زیادٕ تر یِتھ کٔنۍ آز کل اگر أسۍ وٕچھو نا، تہٕ زیادٕ تر یِم نوجوان چھِ، تِم چھِنہٕ یِتھ کٔنۍ یہِ سونٛچان کینٛہہ تہِ زِ برٛونٛہِم، تِم چھِ یِژھ کَتھ ژھٕنان کٔرِتھ نا، یُس برٛونٛہِمَن اَصٕل چھُنہٕ لَگان کینٛہہ تہِ، تہٕ تِم چھِ یی سونٛچان زِ سانہِ کَتھِ سۭتۍ کٲنٛسہِ کیٛاہ فرق پیٚیہِ۔ تہٕ کٲنٛسہِ کبھار یِتھ کٔنۍ یہِ چھِ بَنان زِ سٲنۍ یُس زبان چھِ نا، سانہِ زبانہِ پٮ۪ٹھ یِتھ کٔنۍ درٛامُت یُس لفظ چھُ، سُہ چھُ بیٚیَن، یُس اَسہِ بوزَن وول آسان کانٛہہ تہِ اِنسان چھُ، تہٕ تٔمِس چھِنہٕ اَصٕل لَگان کینٛہہ تہِ، بیٚیہِ تٔمِس باپَتھ چھُ باعثِ تکلیٖف بَنان۔ تہٕ کوٗشِش کٔرِو زِ یُس تہِ یِتھ کٔنۍ یُس تہِ کَتھ کٔرِو، تہٕ سُہ گژھِ نہٕ لوٗکَن باپَتھ باعثِ تکلیٖف آسُن کینٛہہ تہِ، بلکہِ راحت بیٚیہِ سکوٗنُک یُس چھُ نا، سُہ تہٕ تَمیُک سبب گژھِ بَنُن۔ حظ کٔرِو ہمیشہ یِتھ کٔنۍ حظ پَنٕنۍ مثبت بیٚیہِ اُمید واجہِ کَتھ حظ چھِ کَران۔ بیٚیہِ اگر أسۍ وٕچھو نا، تہٕ مایوٗسی ہٕنٛز کَتھَن سۭتۍ تہٕ نہ صرف پان چھِ اِنسان پریشان روزان، ڈِپرٛٮ۪س چھِ روزان، بلکہِ بیٚیہِ تہِ چھِ بیٚیہِ یِم بوزَن وٲلۍ لوٗکھ یا وٕچھَن وٲلۍ لوٗکھ چھِ، تِم تہِ یِم چھِ نا، تِم تہِ چھِ واریاہ پریشان، تِمَن تہِ چھِ واریاہ یِتھ کٔنۍ تکلیٖف، تِم تکلیٖف واتان اَمیُک وجہ سۭتۍ۔ تہٕ کَتھ کَرنُک یُس معیار، بیٚیہِ یُس معیار گژھِ یہِ آسُن اِنسان، بیٚیہِ کَتھ گژھِ یہِ اِنسان یِژھ کَرُن نا، یُس برٛونٛہِم یُس اِنسان، تٔمۍ سُنٛد حوصلہٕ کَرِ زیادٕ، نہ کہِ یہِ زِ تٔمۍ سُنٛد حوصلہٕ، اگر کانٛہہ اِنسان، مطلب، بٮ۪مار چھُ تہٕ أسۍ چھِ تعزیت باپتھ گژھان، تہٕ أسۍ چھِنہٕ یی وَنان زِ اللہ، خۄداے کٔرِن تُہۍ گٔژھِو جل ٹھیٖک، یا یِتھۍ کٔنۍ الفاظ چھِ أسۍ وَنان، پُر اُمید الفاظ۔ اگر أسۍ یِم تہِ وَنان کہِ، تہٕ اگر سُہ یِتھ کٔنۍ پریشان چھُ یا بٮ۪مار چھُ، أسۍ وَنان سُے زِ، ہاے، ژٕ چھُکھ واریاہ بٮ۪مار، خبر ژٕ روزکھا زِندٕ، یا أسۍ ہِش کَتھ چھِ ژھٕنان کٔرِتھ۔ نہ، اَمیُک وجہ سۭتۍ اَسہِ تہِ چھُنہٕ کینٛہہ گژھان، لیکن یُس بوزَن وول یُس بٮ۪مار چھُ آسان نا، تٔمِس چھِ واریاہ یَتھ لَگان۔ بیٚیہِ یُس مایوٗسی، سُہ چھُ واریاہ مایوٗس گژھان، ییٚمیُک وجہ سۭتۍ سُہ چھُنہٕ تٔمۍ سٕنٛز، سُہ چھُنہٕ زِندگی تَتھ طریٖقہٕ پٲٹھۍ ہٮ۪کان گُزٲرِتھ کِہیٖنۍ تہِ۔ بیٚیہِ اِنسان ییٚمہِ ساتہٕ کَتھ کَران چھُ نا، کینٛہہ وقت چھُ سُہ اِنسان یُتھ تہٕ یِژھ کَتھ ژھٕنان کٔرِتھ، ییٚمہِ سۭتۍ یُس بیٚکِس اِنسانَس یِتھ کٔنۍ جان چھُنہٕ لَگان کِہیٖنۍ تہِ۔ بیٚیہِ یِژھ کَتھ کٔرِتھ یُس چھُ نا، سُہ چھُ بیٚکِس اِنسان سُنٛد یُس دِل تٔمِس نِش چھُ گژھان ؤسِتھ۔ بیٚیہِ کینٛہہ وقت چھُ اِنسان تِژھ کَتھ کَران، ییٚمیُک وجہ سۭتۍ تہٕ سُہ بیٚکہِ سٕنٛدِس دِلَس منٛز چھُ پَنُن مُقام بَناوان، پَنٕنۍ جاے چھُ بَناوان۔ اَکھ یِتھ کٔنۍ۔ اَمہِ سۭتۍ یُس سون فیس بُک لایِو سیشن چھُ، سُہ مۄکلیو۔ تُہۍ تہٕ اُمید چھِ زِ تۄہہِ آسہِ سون پروگرام اَصٕل لَگان۔ فیس بُک پٮ۪ٹھ یِم وٕچھَن وٲلۍ ناظریٖن، تِم دِیِو اَسہِ اِجازت، لیکن ریڈیوَس پٮ۪ٹھ بوزَن وٲلۍ سامعیٖن، تۄہہِ بہٕ سَمکھو أسۍ نِچیانہ برٛیک بعد۔ تَتھ تامَتھ جُڑِتھ روٗزِو سُنو FM 89.4 Kashmir net work سۭتۍ۔